بقية الله في الأرضين روحي وأرواحنا. أما بعد، قال الله تبارك وتعالى في القرآن الكريم، وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله العلي العظيم. بر شأن محمد وآل محمد صلوات. اولاً چھُس بہٕ تمام تۄہہِ مؤمنینن، مؤمنات، طلابن ہٕنٛدِس خدمتس منٛز میلاد با سعادت صادقین جناب رسول خدا صلی اللہ علیہ وآلہ وسلم و آسمان کی امامتُک شیٚیِم آفتاب، شیٚیِم ولایت جناب امام جعفر صادق علیہ الصلوۃ والسلام تُہنٛدِس خدمتس منٛز عرض کران۔ ثانیاً مدیر معارف العلوم جناب شیخ حسن ذاکری صاحب و پرنسپل جامعہ امام صادق شادی پورہ سنبھل، یِہنٛدِس خدمتس منٛز مبارک باد ییٚمہِ دۄہُک عرض کران۔ مختصر کینٛہہ الفاظ کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض۔ پاک پروردگار عالمین قرآن مجید اتھ فرقان حمید اتھ سید الکلامس منٛز ارشاد فرماوان، لقد كان لكم في رسول الله أسوة حسنة۔ انسانا، یۄس ژٕ یہِ روزمرہ زندگی بسر کران چھُکھ، امہِ خٲطرٕ دیُتُے مےٚ بہتریٖن نمونۂ عمل، امہِ خٲطرٕ دیُتُے مےٚ بہتریٖن اسوہ حسنہ، امہِ خٲطرٕ دیُتُے مےٚ بہتریٖن اکھ رول ماڈل قرار، یُس 124,000 پیغمبرن ہُنٛد سردار چھُ، یُس رسالتُک آفتاب چھُ، جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ اگر اخلاق چھُ وٕچھُن، نظر تراو اخلاقس، کردارس، کریکٹرس پٮ۪ٹھ جناب رسول خدا صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس۔ اگر ژےٚ تعلیٖم چھے وٕچھُن، تعلم چھے وٕچھُن، سُہ وٕچھ مکتب جناب رسول خدا صلی اللہ علیہ وآلہ وسلمن ہٕنٛدِس۔ تمے فرماوان سون ٹوٹھ نبی تاجدار مکی و مدنی، اگر مےٚ پتہٕ کانٛہہ فردہ تۄہہِ وٕچھُن چھُو، علمس منٛز بلند، اخلاقس منٛز بلند، اولنا محمد، جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام۔ اوسطنا محمد، اوسطنا محمد و کلنا محمد۔ اگر شیر خوار علی اکبر تہِ، علی اصغر تہِ آسیو تۄہہِ وٕچھُن شیر خوار۔